بابا جتوہَس ٲس اکھ کوٗر، ناو اوسُس بُوا کوڈی۔ دَپان بابا جتو یُس اوس، أمِس ہسا ٲس اکھ کورِ ہن تہِ، تٔمِس اوس ناو بُوا کوڈی۔ سۄ تھنہٕ پٮ۪وان پٮ۪وانٕے گٔیہِ تسٕنٛز موج ییٚمہِ عالمہٕ۔ دَپان یُتھُے ہسا سُہ زایہِ، تھنہٕ پیوٚن گوٚو زٮ۪وُن۔ یُتھُے سُہ زایہِ، تیُتھُے گٔے یُس تٔمِس موج ٲس، سُہ گُزرے، یعنی سُہ مَیہِ۔ اَمہِ سۭتۍ ووت بابا جتوہَس سخ دُکھ۔ دَپان ییٚمہِ ساتہٕ أمِس یہِ خاندارِنۍ گُزرییہِ، یہِ اوس أمۍ سٕنٛدِ خٲطرٕ زبردست دُکھ بابا جتو سٕنٛدِ خٲطرٕ۔ تٔمۍ رٔچھ سُہ کورِ ہن دۄدٕ تہٕ دانہٕ، تہٕ دَپان پَتہٕ ہسا رٔچھ تٔمۍ سُہ کوٗر دۄدٕ تہٕ دانہٕ، کیٛاہ گوٚو، بَڑٕ لاڈ پیارٕ سان رٔچھِن۔ جوجی ٲس بابا جتوہَس ماس، دَپان یُس جوجی ٲس، یہِ ٲس أمِس ماس۔ ماس کیٛاہ گٔے؟ سُہ گٔے ماجہِ ہٕنٛز بیٚنہِ۔ أمِس ٲسۍ ستھ نیٚچوۍ۔ دَپان أمِس جوجی کیٛاہ ٲسۍ؟ أمِس ٲسۍ ستھ نیٚچوۍ۔ تِمو وُچھ لوٗکھ چھِ بابا جتوہَس عزت کران۔ تہٕ تِم ییٚلہِ وُچھان ٲسۍ کہِ لوٗکھ کیٛاہ چھِ کران، بابا جتوہَس چھِ عزت کران۔ أنٛدٕرۍ لٔگۍ حسدٕکۍ نارٕ دَزنہِ تہٕ لٔگِس ہیتن زاگنہِ۔ تہٕ دَپان أنٛدٕرۍ کیٛاہ لوٚگ تِمن؟ حسدُک نار لوٚگُکھ أنٛدٕرۍ کِنۍ، یعنی أنٛدٕرۍ کِنۍ زاو تِمن حسد تہٕ ٲسۍ أمِس ہیتن زاگان، گرا اکھ بہانہٕ تہٕ گرا بیٛاکھ بہانہٕ، تہٕ ٲسۍ أمِس تنگ کران۔ رنگہٕ رنگہٕ دیُتہَس ایٖزا، چھیکرس گوٚو سُہ پنُن گام ترٲوِتھ ژلنس پٮ۪ٹھ مجبوٗر۔ تہٕ دَپان پتہٕ کیٛاہ کوٚرُکھ؟ رنگہٕ رنگہٕ واتنووُکھ أمِس ایٖزا، تہٕ چھیکرس گوٚو ٲخٕر کار۔ چھیکرس گوٚو ٲخٕر کار، ٲخٕر کار کیٛاہ گوٚو؟ تٔمۍ ژھُن پنُن گامٕے ترٲوِتھ تہٕ ژوٚل اَمہِ گامہٕ منٛزَے۔ سُہ اوس نہٕ واد وادس تہٕ لورِ تُلنس لور۔ تہٕ دَپان سُہ اوس نہٕ یہِ واد واد کرن وول نہ اِنسان کینٛہہ، تہٕ نہ تُلہِ ہے لورِ، لورِ تُلنہِ گٔے لڑٲے کرٕنۍ، جھگڑٕ کرٕنۍ۔ ژلان ژلان ووت کانہا چکس نکھٕ پنجوڑ گامس منٛز۔ تہٕ دَپان یہِ ہسا ژلان ژلان ووت، تِمن دۄہن اوس چک اکھ، تَتھ ٲسۍ وَنان کانہا چک۔ تہٕ تَتہِ چھُ نکھَے اکھ، اوس نزدیٖکٕے گام اکھ، تَتھ ٲسۍ پنجوڑ وَنان۔ تہٕ اَتھ گامَس منٛز ووت یہِ بابا جتو۔ اَمہِ زمانہٕ اوس بھیم دیو سُنٛد نابالغ نیٚچُو عجایب دیو جیٚمیُک رازٕ۔ دَپان یُس یہِ زمانہٕ اوس ییٚمہِ ساتہٕ یہِ بابا جتو سُنٛد زمانہٕ، تہٕ دَپان اَتھ زمانَس منٛز اوس جیٚمیُک یُس رازٕ اوس، اَتیُک یُس بادشاہ اوس، سُہ اوس عجایب دیو۔ سُہ اوس نابالغٕے وُنہِ، سُہ اوس بھیم دیوُن نیٚچُو۔ تسٕنٛز نا تجربہ کٲری مۄکھٕ اوس تسُنٛد مام ویٖر سنگھنہِ مدتہٕ پہٲڑی علاقن ہُنٛد انتظام چلاوان۔ تہٕ دَپان یہِ اوس نا تجربہٕ کار عجایب دیو۔ تہٕ دَپان اَمہِ مۄکھٕ اوس أمِس اوس مام ویٖر سنگھ، أمۍ سُنٛد مام سُہ اوس ویٖر سنگھ اوس یِمن، آسہِ یہِ اوس یِمن، مٲنۍ تو تُہۍ، یہِ تہِ آسہِ اکھ زُٹھا اکھ، تہٕ أمۍ سٕنٛدے مدتہٕ ٲسۍ یِم چلاوان، یِم پہٲڑی علاقہٕ ٲسۍ تِہُنٛد انتظام اوس چلاوان یِہوٚے ویٖر سنگھ۔ ویٖر سنگھ ہنٛگدار تہٕ بابا جتوہن مٔنٛجۍ تٔمِس کماونہٕ باپتھ کینٛہہ زٔمیٖن۔ تہٕ دَپان أمۍ سٕے یُس یہِ ویٖر سنگھ ہنٛگدار اوس تہٕ أمِس مٔنٛج بابا جتوہن مٔنٛجنَس کینٛہہ زٔمیٖن، دوٚپنَس، ہے، مےٚ دِتہٕ کینٛہہ زٔمیٖنا، یَتھ پٮ۪ٹھ بہٕ کینٛژھا فصل وصل جناب محترم آسہٕ ہا وۄپداوان تہٕ کینٛژھا آسہٕ ہا کماوان۔ یُتھ اوزکہٕ بیٹہِ ہَس تہٕ تاکہِ میون اوزکہٕ چلہِ برٛونٛہہ کُن تہِ پَکہِ۔ ویٖر سِنگھن دِژٕس فانٛٹھ تہٕ بے بوٗ زٔمیٖنہِ چھلا۔ تہٕ دَپان یُس یہِ ویٖر سِنگھ اوس، أمۍ کیٛاہ دِژ أمِس؟ أمۍ دِژ أمِس فانٛٹھ، یعنی فانٛٹھ زٔمیٖن گٔے یَتھ نہٕ فصلٕے وۄپدِ، یا بے بوٗ زٔمیٖن، بے بوٗ گوٚو یَتھ منٛز فصل وصل وۄپدِ نہٕ کِہیٖنۍ۔ اَتھ منٛز ٲسۍ کٔنٛڈۍ زرٛنٛڈ، پرٛانٮ۪ن کُلٮ۪ن ہٕنٛدۍ کھۄڈ مٔنٛڈۍ، سُرُف، بِچ، پل، کھمبرِ، اَمبار تہٕ کرۭڑ۔ تہٕ دَپان یُس یہِ زٔمیٖن چھل ٲس، اَتھ منٛز کیٛاہ ٲسۍ؟ اَتھ منٛز ٲسۍ کٔنٛڈۍ زنٛڈ۔ بیٚیہِ کیٛاہ ٲسۍ؟ پرٛانٮ۪ن کُلٮ۪ن ہٕنٛدۍ کھۄکھٕرۍ مٔنٛڈۍ، یعنی ییٚلہِ کُلۍ ژٔٹمٕتۍ ٲسِکھ، تِم کھۄکھٕرۍ مٔنٛڈۍ تہِ ٲسۍ أتھۍ منٛز، یعنی تِم گۄڈ وۄڈ تہِ ٲسۍ وُنہِ أتھۍ منٛز۔ سُرُف ٲسۍ، بِچ ٲسۍ، اَتھ منٛز ٲسۍ بٔڑۍ پل، یعنی بَجہِ بَجہِ کَنہِ، کھمبرِ، کھمبرِ گٔے تِم کھرٛش کَنہِ، اَمبار، یعنی کھمبرِ اَمبار ٲسۍ اَتھ منٛز، یعنی کَنہِ اَمبار ٲسۍ اَتھ منٛز، تہٕ کرۭڑ، تہٕ بیٚیہِ ٲسۍ کرۭڑ تہِ اَتھ منٛز۔ ویٖر سِنگھن سوٗنٛچ زِ اَتھ زٔمیٖنَس بَوی نہٕ کینٛہہ تہٕ جوتوہَس گژھِ کرٛنٛجلہِ آب سارُن۔ تہٕ دَپان ویٖر سِنگھن سوٗنٛچ پنٛنہِ جایہِ، دوٚپُن، یُس یہِ زٔمیٖن چھِ، اَتھ کیٛاہ وۄپدِ؟ اَتھ وۄپدِ نہٕ کِہیٖنۍ۔ تہٕ یُس بابا جوتو چھُ، أمِس گژھِ کرٛنٛجلہِ آب سارُن۔ یعنی تہِ کیٛاہ گوٚو؟ یہِ چھُ محاورٕ۔ کرٛنٛجلہِ آب سارُن مطلب گوٚو سُہ کٲم کَرٕنۍ یَتھ منٛز نہٕ کٕہٕنۍ فٲیدٕ آسہِ۔ مِثال، اگر أسۍ، کرٛنٛجُل چھُو تۄہہِ وٕچھمُت، یہِ چھُ کانٮ۪ن ہُنٛد آسان، تہٕ اگر أسۍ یہِ نِمو کۄلہِ پٮ۪ٹھ، پَتہٕ بَروس آب، تہٕ وُنہِ آسہِ کۄلہِ ہیوٚر کھالنَے تہٕ یہِ آب آسہِ سورُے ژوٚلمُت نیٖرِتھ، یعنی سُہ کٲم کَرٕنۍ یَتھ منٛز نہٕ کانٛہہ فٲیدٕ آسہِ۔ تہٕ ویٖر سِنٛگھن تہِ سوٗنٛچ یی، دوٚپُن، ہے، أمِس تہِ گژھِ یی، یہِ کَرِ محنت، تَتھ محنتَس نیرِس نہٕ ٲخٕر پَتہٕ کانٛہہ فٲیدَے۔ معاہدٕ سپُد زِ یُس فصل اَتھ زٔمیٖن چھلہِ بَوِ، تَمیُک ژوٗرِم حصہٕ پیٚیہِ بابا جوتوہَس سرکارَس کُن بَرُن۔ تہٕ دَپان، معاہدٕ گوٚو یہِ، یَتھ انگریزیَس پٲٹھۍ وَنان چھِ ایگریمنٹ، یعنی ایگریمنٹ گوٚو یا معاہدٕ گوٚو یہِ کہِ یُس زٔمیٖن ٹُکرٕ أمِس دِتُکھ، اَتھ زٔمیٖن ٹُکرَس پٮ۪ٹھ یُس یہِ فصل وۄپدِ ہے، تَتھ فصلَس کیٛاہ ووٚنُکھ؟ دوٚپُکھ، یُس اَمہِ منٛز فصل وۄپدِ، تَمیُک ژوٗرِم حصہٕ پیٚیہِ أمِس دیُن سرکارَس کُن۔ یعنی زٔمیٖن ٲس سرکارٕچ تہٕ محنت کٔر بابا جوتوہَن، تہٕ یُس اَتہِ فصل وۄنۍ معاہدٕ مُطٲبِق نیرِ، تَمیُک ژوٗرِم حصہٕ، یعنی مِثال، اگر اَتہِ ژور ترٛکھ نیرہَن، تہٕ اَکھ ترٛکھ اوس بابا جوتوَس کُن بَرُن، سرکارَس کُن بَرُن۔ تہٕ یوٚت تام گوٚو یہِ سبق فی الحال، تہٕ اِنشاء اللہ باقٕے ہن کرو برونٛٹھ کُن۔ دِیِو اِجازت، خدا حافظ۔